کشمیر پوری دنیا میں اپنے قدرتی حسن کے لیے مشہور ہے۔ یہاں کا موسم، پھول، پودے، پہاڑ، جنگلات، دریا، جھیل، جھرنے اس خطے کو بہت زیادہ خوبصورت بناتے ہیں۔ اس لیے اس خطے کو سوئٹزرلینڈ آف انڈیا بھی کہا جاتا ہے۔ کشمیر کا کلچر، آرٹ اور موسیقی اور خاص کر یہاں کی مذہبی رواداری کشمیر کو چار چاند لگاتا ہے۔ یہاں کا ہر موسم دلفریب ہے، مگر جاڑے میں یہاں کی خوبصورتی دیکھنے کے لائق ہوتی ہے۔ جاڑے میں یہاں برف باری ہوتی ہے۔ یہاں کے لوگ، خاص کر بچے اور نوجوان، برف باری کا بے صبری سے انتظار کرتے ہیں۔ برف باری سے ہر شے برف کی موٹی تہ میں چھپ جاتی ہے، اس لیے کچھ لوگ پرندوں کے کھانے کا انتظام کرتے ہیں۔ بچے اور جوان برف کو جمع کر کے ایک دوسرے پہ برف کے گولے پھینکتے ہیں۔ تمام راستے برف سے بند ہو جاتے ہیں اور بعد میں صاف بھی کیے جاتے ہیں۔ خواہ دن ہو یا رات، برف باری کا منظر دل و روح کو سکون دیتی ہے۔ برف پہ چلنا ایک عجیب راحت دیتا ہے۔ بچے اور جوان نہ صرف برف کا آدمی بلکہ ہر چیز برف سے بناتے ہیں اور پھر مختلف ویب سائٹ پہ اپلوڈ کرتے ہیں۔ میں پچھلے 2 سال سے یہ فوٹوگراف جمع کر رہا ہوں تاکہ اس پروگرام کے ذریعے آپ کو بتاؤں کہ کشمیر کے بچے اور جوان کتنے ٹیلنٹڈ ہیں اور آرٹ کے دیوانے۔ آپ خود ملاحظہ کیجیے یہ فوٹوگراف، تب آپ خود یہ بات محسوس کریں گے۔ میں ان بے نام آرٹسٹوں کو سلام پیش کرتا ہوں۔ کریو منٛز جِگرس جاے چھم نو ماے مشٲنی، کریو منٛز جِگرس جاے چھم نو ماے مشٲنی، چمو چی پیالس چاے چھم نو ماے مشٲنی، کریو منٛز جِگرس جاے چھم نو ماے مشٲنی، کریو۔ کریو منٛز جِگرس جاے چھم نو ماے مشٲنی، کریو منٛز جِگرس جاے چھم نو ماے مشٲنی، چمو چی پیالس۔ چاے چھم نو ماے مشٲنی کریو منٛز جگرس جاے چھم نو ماے مشٲنی کریو۔ کریو منٛز جگرس جاے چھم نو ماے مشٲنی کریو منٛز جگرس جاے چھم نو ماے مشٲنی چمو چی پیالس چاے چھم نو ماے مشٲنی کریو منٛز جگرس جاے چھم نو ماے مشٲنی کریو۔ کریو منٛز جگرس جاے چھم نو۔